واریاہن مسجدن منز چھِ واریاہ حضرات مثلاً ٲٹھے رقٕز پَران اَتا پتہ چھَنہٕ تِمن یہِ کہِ کیٛازِ چھِ أسۍ یہِ پَران ٲٹھے پَرِکھ ٲٹھے بَنووُکھ فٲشَن کیٛاہ بَنووُکھ بہٕ چھُس سَراہتَن تۄہہِ وَنان کیٛاہ بَنووُکھ فٲشَن فٲشَن بَنووُکھ اچھا واریاہو پَرِکھ وُہ یہِ تہِ چھَکھ نہٕ پَتہ کیٛازِ چھِ پَران وُہ مےٚ چھُنہٕ تہِ وَنُن کٔمۍ کیٛاہ کوٚر کٔمۍ نہٕ کیٛاہ کوٚر ہر کٲنٛسہِ کوٚر پنٛنِس ٲخرَتَس خٲطرٕ ہے ییٚمۍ یٔژ رقٕژ علاوٕ سَمجھو پَریو تٔمۍ ما کوٚر گۄناہ کانٛہہ گۄڈٕنٮ۪تھ سَمجھو تٔمۍ ما کوٚر گۄناہ کانٛہہ ییٚمۍ کَم پَرِ گوٚو تٔمِس چھُ گویا شاید یِژٕے پَتہ کہِ بہٕ مۄکلہٕ ییٖتے سۭتۍ بہٕ چھُسو تۄہہِ گرٛیٖس پٲٹھۍ وَنان گرٛیٖس کَتھ گٔیہِ اَتہِ گٔے نہٕ یہِ بحث کِہیٖنۍ ہُمَے چھا کِنہٕ یِم چھِ مگر بہٕ چھُس وَنان بہٕ آوُس وٕنۍکٮ۪نَس چوٗنٛکہِ أکِس ایریاہَس پھیٖرِتھ اَتہِ کیٛاہ وٕچھ مےٚ واریاہَن جایَن وٕچھ مےٚ واریاہ کُنہِ جایہِ پانٛژھ بَچہِ کُنہِ وِزِ ژور بَچہِ کُنہِ وِزِ ٲٹھ دَہ جوان بِہِتھ یِمو آسٮ۪کھ لامحالہ گَرِکٮ۪ن ژھیٚپِتھ آسٮ۪کھ یِمو پٔرمٕژ نٮ۪ماز ہُتہِ مسجِدِ منٛز کٔژ رقت آسنَکھ پَرِمٕژ پَرِکھ ٹھیٖک چھُ یِمَن نِش اوس تصوُر کہِ ییٖژٕے ہسا چھِ ٲٹھَے یِمو ٲٹھو پَتہٕ چھا سَڑکَن نَژُن دیٖن ہیٚلہِ وَل تَتھ خٲطرٕ نہ حدیٖثٕے ژھانڈُن ہے اگر اَمہِ پَتہٕ ٲٹھ رقٕژٕے پَرِکھ شَوَے چلو ٹھیٖک ہسا گوٚو مان لِیا یِمو ٲٹھو پَتہٕ چھا سَڑکَن نَژُن دیٖن کِنہٕ ژٕ تہِ پِرٛژھو أسۍ دیٖنسٕے وۄنۍ کیٛاہ چھُ کَرُن اَسہِ اَمہِ پَتہٕ کَتھ چھِ اَسہِ یِوان سَمٕجھ نہ یہِ ما چھِ غلط اعتراض بہٕ چھُس وَنان ٹھیٖک چھُ أکۍ اِنسانَن دوٚپ نہ حظ تَرٲیی نہٕ حظ چھَنہٕ آسان پَرِ سے وُہ رقٕز کینٛہہ چلو ٹھیٖک وۄنۍ کیٛاہ چھُ تیٚلہِ کَرُن دَہے حظ پَرِ کوٚڑُن شُڈوٗل دَہے حظ پَرِ دوٚپُس پَتہٕ کیٛاہ چھُ کَرُن یِم دَہ چھُکھ ژٕ وَنان یِم ہسا چھُس بہٕ وَنان حدیٖثَس تحت اَمہِ پَتہٕ پِرٛژھ ژٕ حدیٖثسٕے اَمہِ پَتہٕ کیٛاہ چھُ مےٚ کَرُن وَتَن چھُما نَژُن کِنہٕ مےٚ چھُ کُنہِ جایہِ بِہُن